मोहम्मद शफ़ी 2012 में काम के दौरान एक दरख्त से गिर गया और हैंडीकेप हो गया। मोहम्मद शफ़ी की बीवी और एक 7 साल का बच्चा है। दूरी करा गाँव वन तूत मदद करा क्या मजूर दबा कुछ सरान जन वो सिक्स बह गाव तछान तमिस पे घर पकन पुन पान तानदार निक त أمس رات پت رات چھ لیوکھمت ہوتھ پہ یمو کہ أمس دیو سا ڈسیبلٹی پہ 2000 روپے دیو سا أمس پر منتھ پر رات دیو أمس 2000 روپے أمس کوتا چھ تران رات پہ أمس حض دان پانچ ریشے ری 400 روپے 300 روپے تو أمس نس کر تم تراوان کہین تہ گئی وہ زخ تمن وننے کی ات کیا شکر کران کی تس تو اس تو نفر اخ پکان تم سوس بہ منا سوس کران گو وار اوپر کہین پد دو کینے دو کن ان چھ کران گو وار تھاما گسن کی تیما پچ کران لوک تی کتل زور چھ مطلب گچھا بہٕ حظ اوسُس ٹھیٖک، کانٛہہ تہِ پرٛابلِم ٲس نہٕ مےٚ لۄکچار پٮ۪ٹھ، پرٛٮ۪تھ کانٛہہ کار حظ اوسُس زانان، چھانہٕ کٲم، دٔسِل کٲم، فِٹِنٛگ کٲم، پَتہٕ حظ لاجو زیُن ژَٹُن، أتھۍ دوران حظ گوٚو مےٚ حٲدثہٕ، بہٕ کھوٚتُس یِتھَے پٲٹھۍ کُلۍ مٔے، تَتہِ پٮ۪ٹھ حظ گوٚژھ بۄن، تَتہِ پٮ۪ٹھ حظ چھِ پَتہٕ یِتھُے حظ بۄن گوٚژھ تہٕ بہٕ حظ اوسُس پَتہٕ بیڈَس پٮ۪ٹھ، پَتہٕ حظ سوٚمبرٲے گام والیو گَرٕ پَتہٕ گَرٕ پونٛسہٕ تہٕ کوٚرُکھ حظ مےٚ دِلہِ آپریشَن، سٔرجِری حظ کٔر تہٕ پَتہٕ حظ اوسُس بہٕ بیڈَس پٮ۪ٹھٕے یِتھَے پٲٹھۍ، پَتہٕ حظ ٲسۍ یِمَے گام وٲلۍ چھِ دِوان وٕنکٮ۪س تہِ تہٕ تَمہِ ساتَن تہِ ماہِ رمضانَس منٛز دِوان یِہوٚے صدقہٕ مےٚ تہٕ أتھۍ پٮ۪ٹھ نہ حظ چھُ مےٚ عیال پھۄلان، باقٕے نہ حظ چھُم خۄدایَس وَرٲے گُزارا کینٛہہ، مول موج نہ حظ چھُیی نہٕ، بیٚنہِ چھِ اَکھ، تٔمِس چھُنمُت گَرِ پٮ۪ٹھ، سۄ بَسان بیٚیِس پوٗرِس منٛز، مطلب زٔمیٖندٲری آسہِ کٲنٛسہِ کُلۍ ٹرٛالی آسہِ کٲنٛسہِ بَرٕنۍ، سبزی آسہِ کَرٕنۍ، گژھان چھَس وۄنۍ ییٚلہِ 4 بَجہِ تانۍ آسہٕ تہٕ تیٚلہِ چھِ دِوان پَتہٕ دُہٕچ مٔزوٗرۍ، ییٚلہِ پَتہٕ اَکے بَجہِ تیٚلہِ چھِ دِوان اَڑِ دُہٕچ مٔزوٗرۍ، پَتہٕ چھا دِوان تیوٗتاہ برابر یوٗتاہ أکِس مَردَس چھِ دِوان، تیوٗت نہٕ حظ کینٛہہ تہٕ وۄنۍ کوٗتاہ مُشکِل چھُ گژھان أکِس زَنانہِ ہُنٛد نٮ۪بر نیرُن کٲم کَرُن گَرٕ پَکناوُن، کوٗتاہ کیٛاہ کَمہِ قٕسمٕچ مُشکِلات چھِ تۄہہِ باسان؟ وٕنۍ چھِ اِنسان نیران نٮ۪بر، پٔتۍ کِنۍ تہِ چھِ روزان فِکِر، مِثال بٮ۪مار چھُ گَرِ، خبر ترٛیش دام روٗد سا تَتٮ۪ن نہ روٗد سا تَتٮ۪ن، یا نٮ۪بر چھِ نیران دہ چھِ کَران دہ کَتھ، وۄنۍ درٛاے ہُپٲرۍ درٛاے یَپٲرۍ درٛاے، یِمَے یِمَے مُشکِلات حظ یِوان، ییٚتہِ ما چھِ پَتہٕ لُکھ کَران کَتھ کہِ یہِ چھِ زَنان نیران کٲم کَرنہِ، کَران نہ حظ چھِنہ پٔتۍ کِنۍ چھِ پوٚت پوٚت چھِ آمٕژ، پَتہٕ چھِ اَسہِ گٲبٕل گٲبٕل چھِ کیٛاہ چھِ آسان تِم وَنان، مطلب یی أمۍ سُنٛد گَرٕ دارِ ترٛاو، وۄنۍ درٛاے مٔزوٗرۍ دۄہَس مینیج گژھان اگر نہٕ آمدٔنی چھِ کِہیٖنۍ تہٕ 4500 رۄپیہِ، سُہ حظ چھُ ییٚتہِ کُے میڈِکل شاپ وول، أمِس حظ ناو چھُنہٕ شریٖف صٲب، سُہ چھُ ییٚتہِ تہِ آسان شامَس تہٕ دۄہَس بیٚہوان کاکور ہاسپِٹَلَس نٮ۪برٕ کَنۍ، تٔمِس حظ ماہِ رمضان ٹُو ماہِ رمضان دِوان، تَتہِ چھِ آسان حِساب لیکھِتھ ماہِ رمضان پٮ۪ٹھ ماہِ رمضان تانۍ دِوان تٔمِس حِساب، گوٚو سُہ چھُ تیٖتِس کالَس دِوان وۄزُم، اہن حظ تیٖتِس کالَس چھُ وۄزُم وَنان، وٕنیُک تانۍ کوٚروٕ تۄہہِ کٲنٛسہِ کیٚنٛہہ مَدتھا وَدتھا؟ مَدَد کَرُن حظ وول خۄدا، بَس یِمَے گام وٲلۍ دِوان، بیٚیہِ اَپٲرۍ یَپٲرۍ یِوان یِمَے گام وٲلۍ یِموٕے دِوان ماہِ رمضانَس منٛز سۭتۍ تہٕ باقٕے حظ کٕہٕنۍ مَدتھا کَران کُنہِ رٮ۪تھ۔ ناظریٖن، آپ رِیاستی سرکار اور ڈِسٹِرٛک سوشَل ویلفِیَر آفِسَر پُلوامہ مِسٹَر معظم علی کے فون نمبر 9419017468 پر کال کریں اور انہیں اس مسئلہ سے آگاہ کریں اور انہیں یہ یاد دلانے کی کوشش کریں کہ اگرچہ ڈسیبلٹی فنڈ کو ریوائز کیا گیا تھا تو آج تک محمد شفیع کو اس کا فائدہ کیوں نہیں مل رہا ہے۔ پلوامہ کشمیر سے کشمیر انہرڈ کے لیے میں ہوں رئیس۔